مےٚ باسان، أسۍ کھٮ۪مو آز ہوٹلہٕ پٮ۪ٹھ بَتہٕ۔ أسۍ ہا تھٔکۍ یہِ ہاکھ رٔنۍ رٔنۍ، وۄنۍ کَتھ چھِ آسان ہٮ۪کَتھ تہِ دۄہَے دۄہَے رَننَس۔ کیٛازِکہِ اوترٕ پٮ۪ٹھ ٲسۍ رَنان ہَتھٕے یہِ دال، گَرا ٲسۍ رَنان ہاکھ، گَرا ٲسۍ رَنان کینٛہہ۔ مٔنٛزۍ ٲسۍ کھٮ۪وان ژیٚٹہِ سۭتۍ تہِ۔ مےٚ باسان، آز کھٮ۪مو أسۍ ہوٹلہٕ پٮ۪ٹھ بَتہٕ۔ اہنی، پوٚز ہا چھُ چٲنۍ کَتھ۔ اوترٕ پٮ۪ٹھ اوس أسۍ ہاکھ کھٮ۪وان، مٔنٛزۍ اوس آسان ژیوٚٹ تہِ، چٲنۍ کَتھ چھےٚ پوٚز، مگر پونٛسہٕ ما چھِم؟ اگر پونٛسہٕ چھی کینٛہہ چَندَس تہٕ تیٚلہِ نیرو أسۍ ہوٹلَس پٮ۪ٹھ بَتہٕ کھیٚنہِ، کیٛازِکہِ وٕنکٮ۪س چھُ سورُے کَران پونٛسہٕ۔ اگر ییٚمِس پونٛسہٕ آسان تہٕ سُے ہیٚکہِ وٕنکٮ۪س کینٛہہ تہِ کٔرِتھ۔ اگر ژےٚ چَندَس چھی تہٕ تیٚلہِ وَن۔ ناو ژےٚ کر اوسُے آسان؟ ییٚلہِ بہٕ یور آیَس، 10 رۄپیہِ چھَنہٕ مےٚ چانہِ دٔسۍ وٕچھمَژٕ۔ زانٛہہ وَنان 100 رۄپیہِ ہَتھ، 100 رۄپیہِ 50 ضوٚرَتھ لَگنَے۔ دۄہَے اوسُکھ وَنان، "مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ کِہیٖنۍ۔" وۄنۍ کیٛاہ کَرَکھ؟ مےٚ چھا پَتہ، وۄنۍ اَنتا کُنہِ جایہِ، اگر وۄزمُے پَزمُے بٔنی تہٕ اَنتا کُنہِ جایہِ، مہربٲنی کٔرِتھ۔ اہنی، ژٕ کَتہِ تُلہٕ ہا وۄنۍ تھپھ؟ وَلَے کینٛہہ نہ چھُنہٕ پَرواے، ییٚلہِ ژٕ وۄنۍ وٮ۪سانی چھَکھ دَپان، یہِ چھَکھ ہوٹلَس پٮ۪ٹھ کھٮ۪مو بَتہٕ، پَکھ نیرو تیٚلہِ۔ ژٕ چھَکھ وَنان، مےٚ وٕچھ نہٕ چانہِ دٔسۍ زانٛہہ رۄپیہِ 10، رۄپیہِ 20۔ اَدٕ پَکھ، لاگ پَلو وَلو تہٕ نیرو تیٚلہِ ہوٹلَس پٮ۪ٹھ، گژھو بَتہٕ کھیٚنہِ۔ وٕچھ تہٕ کیٛاہ کٔرٕتھ کَتھ۔ آہا، دِل گوٚوُم خۄش، ووٚنمَے یہِ زُو پَنُن۔ آز گژھو أسۍ ہوٹلَس پٮ۪ٹھ بَتہٕ کھیٚنہِ۔ آز کھٮ۪مو أسۍ رِستہٕ، گۄشتاب، کَباب۔ آز کھٮ۪مو أسۍ سورُے۔ تیٚلہِ کَرَے بہٕ پَلو چینج، ووٚنمَے یہِ زُو پَنُن۔ پَکھ سَکھرے تیٚلہِ، بہٕ تہِ سَکھرے۔ اَدٕ کیٛاہ، وٕنہِ چھَکھا ژٕ وٕچھان یہِ تیٚلہِ؟ نیرِ کَرِ پَلو چینج، أسۍ ہا گژھو ہوٹلَس پٮ۪ٹھ بَتہٕ کھیٚنہِ۔ مگر 2 مِنٹَن منٛز کَر پَلو چینج، یِنہٕ ٹایم لَگی، پَکھ وٕنہِ جلدی جلدی، نیر کَر پَلو چینج۔ اوہ اوہ، ماجہِ ہُنٛدُے قسم، سجان کیٛاہ چھَکھ؟ ژٕ ہا چھَکھ باسان امریکہٕچ میٖم، بُتھ ہا چھُے چمکان۔ خبر ژےٚ کیٛاہ موٚتھُتھ بُتھِس اَتھ گَرے 2 مِنٹَن منٛز۔ اہنُو، مَتھاو نَتہٕ کیٛاہ کَرہاو؟ میک اپ پیوٚو گۄڈٕ گَرِ کَرُن، 10-20 مِنٹ لٔگۍ میک اپ کَرنَس سۭتۍ، کیٛازِکہِ 10 نفر چھِ آسان بازرٕ مٔنٛزۍ وٕچھان، دَپان آسان، "وٕچھ پھلٲنۍ سٕنٛز زَنان کِتھ کٔنۍ چھِ آمٕژ۔" پَکہٕ وٕنہِ اَژ وٕنہِ ہوٹلَس منٛز اَندَر اَژو۔ خبر کوٚت گٔے یِم ہوٹل وٲلۍ وٕنہِ، یِمَن وٲتۍ 10-20 مِنٹ اَسہِ ییٚتہِ پیٛاران، ییٚتہِ چھُنہٕ نفرٕے کانٛہہ نوٚن۔ وٕنہِ وَن تہٕ ژٕ، اگر اَسہِ ہمساے بوزَن نہ، یِم چھِ ہوٹلَس منٛز ژامٕتۍ تہٕ تِم کیٛاہ وَنَن؟ تِم ہا دَزَن نار، ہا چھَکَن تِم نار، ماجہِ ہُنٛدُے قسم۔ ژٕ وَن تہٕ کینٛہہ، تِمَن کیٛاہ وَنو أسۍ یورٕ گژھُن؟ اَسہِ زَن ووٚن ہمسایو، تُہۍ کَتہِ ٲسِو؟ ہتے مے آسہٕ یِم کَتھٕ کَران، وٕچھ کٕم کَتھٕ چھےٚ کَران۔ کینٛہہ نہ چھُنہٕ پَرواے، یہِ گٔیے وَنان ہمساے، آز ہا چھِ سٲری کھٮ۪وان ہوٹلو منٛز، آز ہا سٲری کھٮ۪وان سوٚن سوٚن بَتہٕ گَرِ۔ اَسے یوت کھٮ۪وان، أسۍ چھِ وٕنکیٚنَس ہوٹلَس منٛز آمٕتۍ۔ اَتھ منٛز کیٛاہ گوٚو؟ دُنیا آسان ہوٹلَس منٛز، شُرۍ ہٮ۪تھ، فیملی سٲرٕے آسان ہوٹلَس منٛز۔ نہ، مےٚ کَتہِ ووٚنمَے تہِ؟ میون مطلب چھُ بدل۔ میون مطلب چھُ، ہمساے چھِ گَرِ، ییٚلہِ تِم وٕچھان قُلُف دِتھ یَتھ کَمرَس، دَپان، "یِم کوٚت گٔمٕتۍ؟ مکانَس چھُ قُلُف تھوٚومُت بٕتھِ دِتھ، خبر کوٚت چھِ زہرا گٔمٕتۍ۔" تِمَن ووت اوترٕ پٮ۪ٹھ اَکھ کَتھا وَنٕنۍ، تِمَن ہا ووتُے اوترٕ پٮ۪ٹھ کٲرَس۔ تِم چھِ آسان دَپان، "یِمَن چھا رۄپیہِ، یِمَن چھا رۄپیہِ؟" تہٕ ژےٚ چھی ماجہِ ہُنٛدُے قسم، چھِیو کینٛہہ آسان۔ ہاے، کوتاہ سمجھاوَتھ، کوتاہ سمجھاوَتھ۔ بہٕ چھُس دَپان، ژٕ کَس زٔنۍ چھَکھ، ژٕ کَس زٔنۍ چھَکھ؟ ژےٚ ووتُے مےٚ اوترٕ پٮ۪ٹھ سمجھاوان، لُکَن ہُنٛد نہ گژھِ نہٕ بوزُن، لُکھ یہِ وَنان، تہِ وَنان، لُکَن ہٕنٛدِس ہا گژھِ نہٕ دیان دیُن کینٛہہ۔ اگر ژٕ لُکَن ہٕنٛدِس دیان دِکھ، تِتھ کٔنۍ چھُ گژھان اِنسان پریشان۔ لُکھ کیٛاہ وَنان؟ تِم وَنان، أمِس چھا رۄپیہِ؟ تِم وَنان، کیٛاہ چھُ أمِس؟ توکُن نہ گژھِ نہٕ۔ اہنُو، ژٕ کر اوسُکھ مےٚ گرِ تہِ دِوان مُجرٲیی؟ ییٚلہِ گرِ کینٛہہ کٲم کرٕہاو، کھاہَس پٮ۪ٹھ نیرٕہاو، کُنہِ جایہِ گژھٕہاو، دال اوسُم وَسان، کھاکھ اوسُس پننِس پانَس کران گرٕ بَنٲے بَنٲے۔ تَمہِ پَتہٕ اوسُکھ وَنان، "ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ، ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ۔" بہٕ حظ چھُس دَپان، ژٕ کُس نفر، مےٚ کُس خاندار چھُ تَنہٕ، مےٚ کٔمِس سۭتۍ چھُ کوٚرمُت خاندار؟ کینٛہہ کَتھ چھُسَے وَنان، تَتھ چھُکھ نہٕ دِوان مُجرٲیی۔ مُجرٲیی کَتھٕ دِمَے ژےٚ بہٕ۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھَکھ کَران؟ ژےٚ ووتُے مےٚ اوترٕ پٮ۪ٹھ سَمجھاوان سَمجھاوان، ژٕ مَے آس کٲنٛسہِ ہٕنٛز کَتھ کَران۔ لُکَن چھِ آسان عادت وَننُک، ژٕ مَے آس لُکَن ہٕنٛدِس سَنان۔ بیٚیہِ کۄس کٲم چھَکھ ژٕ کَران؟ بَتہٕ پھوٚل وَنیٛومَے رَن، دوٚپُتھ مےٚ چھَنہٕ ہٮ۪کتھٕے۔ اوترٕ پٮ۪ٹھ ٲسۍ ہاکھ کھٮ۪وان، آز گژھو ہوٹلَس پٮ۪ٹھ۔ آہ، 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 کَتھا کٔرٕتھ، خۄش کٔرتھَس، خۄش کٔرتھَس۔ دَپان چھُکھا، ژٕ کیٛاہ چھُکھ کَران، ژٕ کیٛاہ چھَکھ کَران؟ بہٕ چھَس نا کِہیٖنۍ کَران۔ بَتہٕ کُس چھُے دِوان رٔنِتھ؟ سیُن کُس چھُے رَنان؟ ژٕ چھُکھا مےٚ دِوان مُجرٲیی، بیٚیہِ چھا وۄنۍ وَنان ژٕ چھُکھ نہٕ کِہیٖنۍ کَران؟ کُس جواب دِکھ تَتہِ خۄدایَس؟